نبی سِنٛدۍ پاس پکنٲے تو یہِ حظ یہِ ویٖڈیو برونٛٹھ برونٛٹھ اگر نہٕ کٲنٛسہِ کینٛہہ چھُ مگر سُہ کٔرِنۍ توتہِ شِیر اگر نہٕ کانٛہہ یژھِ کینٛہہ کرُن مگر شِیر پکنٲیِن شِیر کٔرِنۍ پھُلۍ زٕ گنٛڈان اسہِ کٔرۍتو کینٛہہ مدد بہٕ چھُس ڈیرٕ ونان پھیران مےٚ کٔرۍتو حظ کینٛہہ مدد بہٕ حظ چھَس پانہٕ تہِ بیمار خانٛدار تہِ چھُ منٛزٕ بیمار مےٚ حظ چھِ عیالس پاکہٕ لگان مےٚ کٔرۍتو حظ مدد راے خۄدا کٔرۍتو مےٚ مدد میانہِ خۄدایا مےٚ کٔرۍتو مدد اگرے کٲنٛسہِ کینٛہہ آسہِ مگر سُہ کٔرِنۍ مےٚ مدد اگر نہٕ مدد تہِ ہیٚکہِ کٔرِتھ توتہِ کٔرِنۍ شِیر مےٚ میٲنۍ بٲے ہیٚکن توتہِ شِیر کٔرِتھ حظ مےٚ کٔرِنۍ مدد بہٕ حظ چھَس پتھر پیٚمٕژ زٔمیٖن چھُ دب لوٚگمُت حظ مگر اسہِ کٔرِنۍ حظ مدد کینٛہہ مےٚ حظ تُج غُربت واریاہ سختی تہِ حظ مےٚ حظ چھُ ٹاسن پٮ۪ٹھ ٹاس یِوان مگر تُہۍ کٔرِو حظ مےٚ مدد میانہِ بایا تُہۍ کٔرِو حظ کینٛہہ مدد دکہٕ زدٕ مےٚ کٔرِو حظ کینٛہہ مدد بہٕ حظ چھَس ڈیرٕ ونان پھیران مےٚ حظ چھُ خانٛدار تہِ اڈلیو بہٕ حظ چھَس پانہٕ تہِ بیٚہوان پکنٲے زیو برونٛٹھ برونٛٹھ تۄہہِ حظ چھُو خانے کعبُک سوال اگر یہِ ویٖڈیو کانٛہہ پکنایہِ کانٛہہ برونٛٹھ موج بیٚنہِ یا بوے آسہِ سُہ پکنایہِ ویٖڈیو برونٛٹھ کُن مےٚ تہِ حظ میلہِ ہا مدد ہیوٗ